ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد کٲشرُک سبق رفاقت۔ آز چھُ 21 ڈیٹ۔ بُلبُلا اوس تھرِ پٮ۪ٹھ أکِس روٗزِتھ گوٚمُت، راہ مُسافِر روومُت، وَتہِ پٮ۪ٹھ پیوٚمُت۔ راہ گٔے وَتھ، وَتہِ ہُنٛد مُسافِر اوس یہِ روومُت، وَتہِ پٮ۪ٹھ اوس پیوٚمُت۔ یہِ اوس کھوفُت، أنٛدۍ پٔکۍ وٕچھان تہٕ اوسُس اوٚش یِوان۔ تہٕ پٲنۍ پانَس سۭتۍ اوس پَشتاوان تہِ۔ یہِ اوس گوٚمُت حالہِ حٲران ہیوٗ۔ دَپان اوس، دۄہَس پھیوٗرُس بہٕ ژۄپٲرۍ۔ ژۄپٲرۍ گوٚو ژوٚشوَیو طرفو۔ پھل پھلٮ۪ن پَتہٕ زُو مےٚ لوسُم لٲرۍ لٲرۍ۔ یہِ اوس یِمَن پھل پھلٮ۪ن پَتہٕ دۄہَس، تہٕ ییٖتِس کالَس أمِس شام گوٚو تہٕ یہِ اوس وۄنۍ کھوفُت، أنٛدۍ پٔکۍ وٕچھان تہٕ أمِس اوس اوٚش یِوان تہٕ پٲنۍ پانَس سۭتۍ اوس پَشتاوان۔ یہِ اوس پنٛنہِ عالہِ نِش واریاہ دوٗر پیوٚمُت تہٕ یورٕ اوسُس شام گوٚمُت۔ یہِ اوس وَنان، یَتھ گٔٹِس منٛز کور گژھٕ، وۄنۍ کیٛاہ بَنیوم؟ یہِ اوس دَپان، یُس یَتھ گوٚٹ گوٚو، اَنہِ گوٚٹ، یَتھ اَنہِ گٔٹِس منٛز کوٚت گژھٕ بہٕ وۄنۍ تہٕ وۄنۍ کیٛاہ بَنہِ مےٚ؟ ہوش ہٮ۪س وقتُک مےٚ آز روٗدُم نہٕ کانٛہہ، گٔلۍ وَراے یُتھ چھُم نہٕ گوٚمُت عُمرِ زانٛہہ۔ دَپان یہِ بُلبُل، مےٚ نہ سا روٗد نہٕ وقتُک کانٛہہ حٮ۪سٕے۔ تہٕ ییٖتِس کالَس ہسا شام گوٚو، گٔلۍ وَراے یُتھ چھُم نہٕ گوٚمُت عُمرِ زانٛہہ۔ گٔلۍ وَراے گوٚو مُشکِلات۔ یِتھۍ مُشکِلات نہ سا چھِنہٕ مےٚ پنٛنہِ عُمرِ منٛز، پنٛنہِ وٲنٛسہِ منٛز گوٚمُت زانٛہہ تہِ، یُتھ مےٚ آزٕ گوٚو۔ دَپان بُلبُلَس ہسا درٛاے نَکھٕ تَل اَکھ زُتِنۍ، اَکھ گاش ہیوٗ۔ تہٕ درٛایَس ہسا نٔنۍ، یہِ ہسا ٲس پرٛزلوُن تارَک ہیوٗ، چمکووُن تارَک، زۄتوٕنۍ مَشٲلۍ زَن ٲس۔ تہٕ یہِ لٔج بُلبُلَس وَننہِ، ژٕ مہٕ بَر کانٛہہ غم تہٕ بہٕ چھَس چٲنِس خدمتَس منٛز حٲضِر، ژٕ کَر حُکما، مےٚ کیٛاہ چھُ کَرُن؟ دَپان، یہِ ہسا ٲس ژونٛگ ہِش زۄتان أمۍ سٕنٛز یہِ تَن، أمۍ سُنٛد یہِ بدن ہسا اوس ژانٛگِکۍ پٲٹھۍ زۄتان۔ یہِ چھُ وَنان أمِس، مےٚ ہسا چھُ سیٖنہٕ بے کیٖنہٕ، مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد کیٖنہٕ، کٲنٛسہِ ہُنٛد بُغض چھُم نہٕ، ضِد چھُم نہٕ، دِل چھُم شُد، صاف چھُم من۔ تہٕ ییٚلہِ ہسا مُشکِل وقت آسہِ، زانٛہہ تہِ گژھِ نہٕ آش ترٛاوٕنۍ۔ آش گوٚو اُمید۔ تہٕ ژٕ کر سَکھر، سَکھر گوٚو تیٲری کر، وۄتھ ترٛاو غم تہٕ بہٕ ہاوَے گاش ژےٚ۔ دَپان، دُنیاہَس منٛز ہسا چھِ تِمَے بشر، تِم اِنسان، تِم لُکھ جان، یِم رفاقت اکھ أکِس آسَن کران، یِم اکھ أکِس بکار یِن۔ بچو، یُس یہِ رفاقت نظم چھِ، یہِ چھِ لیٖچھمٕژ محمد أمیٖن کٲمِل صٲبَن۔ تہٕ کُنہِ ساتہٕ چھُ یہِ سوال تہِ یِوان ایٚگزامَس منٛز، ؤنِو سا رفاقت نظم کٔمۍ چھِ لیٖچھمٕژ؟ یہِ چھُ لیوٗکھمُت محمد أمیٖن کٲمِل صٲبَن۔ محمد أمیٖن کٲمِل ٲسۍ کٲشِر زبٲنۍ ہٕنٛدۍ اکھ ناماوار شٲعر۔ تِم روٗدۍ سٲرسٕے وٲنٛسہِ کٲشرِ زبان تہٕ اَمہِ کِس ادبَس خدمت کران۔ محمد أمیٖن کٲمِل چھُ 1924 عیٖسوی منٛز کاپرَن کۄلگامہِ زامٕتۍ۔ تِمو کٔرۍ شٲعری منٛز واریاہ نٔوۍ تجرُبہٕ۔ تِم ٲسۍ خاص کٔرِتھ اوٚنُکھ کٲشرِس غزلَس منٛز اکھ نوٚو لہجہٕ بارسَس۔ دَپان یِم ہسا، رفاقت چھُ علامہ اقبال سٕنٛز ہمدردی نظمُک کٲشُر ترجمہٕ، یُس دراصل شُرٮ۪ن ہٕنٛدِ خٲطرٕ لیکھنہٕ چھُ آمُت۔ تہٕ بچو، صُبحَس کَرو أسۍ اِنشاء اللہ اَمِکۍ سوال جواب، اَمہِ رفاقتٕکۍ۔